حکمران وندر ساروی خود بہترین حکمران محمد الرسول اللہ يل صاحبان یہ حالت وچک چشمان مبارکن وط اوش يل اوش وط پنن صادر مبارک شو تول تولن محمد الرسول اللہ صلی اللہ علیہ وسلم فرمیق اے مینو یارو تو ایما چو معلوم کی تو شو فاقی شاید چو کھوان محمد الرسول اللہ تای ما شو يشاك الشفاق اسمه دفاق سيد تای ما شو شاك تناول شو تام کرن رسول الله صلى الله عليه وسلم توي شو فاق يتس قالس توي فاق يتس قالس برن كهن تلوك مپنز دهان مباركة سندر محمد الرسول الله يل صحابه نظر ترو صحابان چه اقيا اقيا كند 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 شكمس زكاني چه شكم مباركاز كند محمد الرسول الله تأيو تا قال گو وفاق اي تايم خود زاد قال گو فاق اي محمد الرسول الله امام بخاريان رحمه الله جابر رضي الله تعالى نو گئي دوران دوران گرش الله قد ساول پوتا يهوئي انو خدمت سندر زباو کرن امسنز گرواج انچ ڈوڑ کلو اوٹانان یہ گو تیار یہ کچھ ہن پوشا امساد مگر موجز ہو موجزات يماش نبی صلى الله عليه وسلم انتم گئي نمودار اساول پوتا مارن زباو کرن ام پتاو رن یہ اوٹاو مانڈن چوٹائی تیار کرن ساری صحابہ گئی شکم سیر مگر ونی چھو دانس پیٹ گرکان یہ ماز یس ات ٹکر اندر ات دیکھ چس اندر ترومتوس محمد الرسول اللہ صلی اللہ علیہ وسلم ان الحمدللہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم ومن يتوكل على الله فهو حسبه وقال النبي عليه الصلاة والسلام لو أنكم كنتم توكلون على الله حق توكله لرزقتم كما يرزق الطير تغدو خماصا وتروح بطالا
أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر جيوش المسلمين نصرا عزيزا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ابتداء سندر سری تعریف تحمید شکر و صفات بزرگی برتری اللہ تعالی حس کن حق بیش بہ درود و سلام درود و عظمت درود و برکات سید الاولین والآخرین امام المتقین والموحدین جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن کن حمد و ثنا تو درود و سلام پت اللہ تعالی تمام مخلوقاتن ہن خالق یم ساری مخلوقات کر پد ام پت آخرس پٹھ انسان پد کرت انسان سا ون اشرف المخلوقات اور یمو اشرف المخلوقات و اندر انسان و اندر چھو ساری خود بہترین انسان سو یمس یہ لقب آو دن کی شو پزی پٹھ انسان اسیت انسان سو گو یم حق پرزنو یم حق بوزت حق وچت حقس پٹھ لبے کور یم حق نش پنن پان دور تھو اور حقک منکر بنو تم سون قرآن اولئک کل انعام بل ہم اضل. ظاہر چھ انسان کان چھ اچھ چھ زبان چھ دل چھ مگر یس کام یمو کنو یمو اچھو امی دل سٹی اس ہن اکس انسانس یل نہیں یمو سی سا کام چھ ہوان ام سن شمار چھ یمن کرن جانورن سٹ ام پت یم حقک پیروکار بنے یمو اعلان کر کہ لا معبود بحق الا اللہ یمو اعلان کر کن چھ وحدہ لا شریک رب العالمین یمو انبیاء کرامن پٹھ ایمانون یمن آس یمو آسمانی کتابن پٹھ ایمانون اللہ تعالی چھ پت یتھن بندن آزماوان کہ تو بنے وہ ایمان وال بوچ کہ کوتا پزرش کوتا صدق تو کوتا ایمان چھو تو مکمل مضبوط ون آزمائی یمن پروردگار آزماؤن ورائی اس مومن یت ایمان آس انسانس اللہ تعالیٰ چھو تمی ایمان حساب امس آزماون یوتا مضبوط ایمان آس تیوتا ترائی آزمائش اندر بندس رب کائنات اور آزمائشن ہند واریہ اقسام کر قرآن مجید بیان یمن اندر اخ قسم آو یت بیان کرن ولنبلونکم بشیء من الخوف والجوع ونقص من الاموال والانفس والثمرات یم چیز کر اتنا ذکر اللہ تعالیٰ بعض آزمائی پنس بندس اللہ تعالیٰ بچھ ہند ذریعہ مال کے ذریعہ پھلو ہند ذریعہ یعنی بعض گھس انسان اس ایمان وول مومن
يتس ونو أمس والي غربت نال بازي كان خطر آسن كي تاويلس تاريخس كن نظر تراؤو يمم آزمائش الله تعالی ذكر كاري يمن آزمائشن اندر شو هر كه نبي انبياء كرامو اندر مبتلا گومت الله تعالی چ آزمائش اندر تم ترمي تم پت انبياء كرامو پت افضل ترين شخصيات يم كائنات اندر چ تم گي صحابه كرام رضوان الله تعالی عليهم اجمعين تمنا يم آزمائش كرن آزمائش مطلب شو امتحان يش اگزام الله تعالی شو شان کس گس پاس اگر بھی آزمائش اندر تراون بشین ذریعے مالک ذریعے بوش یما گس حرام اس کن یما گس بینڈ حرام اس کن بازش انسان اس غربت نال ولا اللہ تعالی اس پر توکل کرت تقوی اختیار کرت یل انسان استقامت شو اختیار کرا امیش اللہ تعالی اجر تی دیوان بیشو سمی آزمائش اندر نبد کڑا بازش انسان اساسن پنن کمزوری ایشو دبن نہس برکت ایشم غربتن چھم نال ولمت کمزوری ش پان اساسن امس ایم چھ ز چیز اگے آزمائش بیا گو عذاب بیا گے اللہ تعالی سن ناراضگی کان شکن آزمائش اسیت کان شو اسن اللہ تعالی ناراض گومت رب اسرنی گسا زرز امین یا رب العالمین مگر یمن وین عذاب شی یمن وین ناراض شو اللہ تعالی یم روزگاری خاطر رزق خاطر یم غربتن چھ پریشان کرمت امی غربتک علاج تہ شو بیان کرمت اسلام کہ چکت پوٹ نیرک امی غربت اندر نبر چکت پوٹ کڑک پنن پان امی غربت اندر نبر چکت پوٹ کڑی اللہ تعالی امی مز نبر چکم اسباب کرخ اختیار گڈنیکے سبب یس بیان او کرنا سگو تقوى الله تعالى الله تعالى سن تقوى اختیار کر یہ تقوى کیا چھو تے اختیار کر کھوچن رب کائنات اس گناہوں نش دور روزن اطاعت کریں اللہ تعالی یاد تھون سن مشراون شکر کرن ہمیش ناشکری نہ کرن کہ یہ شو تقوى یت پن ابن کثیر رحمہ اللہ بیان چھ کرن یا ابن رجب الحنبلی رحمہ اللہ تے بیان کرن فرمان تقوک معنی شو یہ ہے اطاعت کرن نافرمانی نش دور روزو یتھے پٹ شکر کرن ناشکری نہ کرن کہ گناہ نش دور روزن عبادت کرن یہ ہے گو تقوى یلی ون اخ شخص یس رزق ناش پریشان کرمت یلی تقوى کر اختیار امس کر برکت اللہ تعالی بازی آسی کمی زینان مگر برکت آسی تیسا پروردگارن کرمز یہ چاہنا ہمیس وهم و گمان آسی یہ رب کائناتن چکر قرآن مجید سندر بیان ومن یتق اللہ یجعل له مخرجا یم کھوچان چھو رب کائنات اس تہند خطر چھو رزق چھو وط کڑان پروردگار ویرزقہ من حیث لا یحتسب تپر شکر رزق کرن اللہ تعالی آتا یپر نیمن وهم و گمان چھو آسان مسئلہ چھو تقوی اختیار کرو ان تقوى کر اختیار تمش ہر کوئی مسئلہ اندر نبر کڑن اللہ تعالی اگر یہ دنیا چن مصائبن مشکلاتن پریشانین اندر چھ فسیت امس کڑ یہ مو اندر نبر اللہ تعالی شرط چھ تقوى اختیار کرن تقوى کرین اختیار رب چھ وعد کران و یرزقہ من حیث لا یحتسب تپر کری رزق عطا اللہ تعالی یا پر محمد گمان آسی یہ تقوى کئی چھ تے اختیار ور ایشا مسجد اندر یوت یہ تقوى ایشا بازرہ سی اندر یوت یہ تقوی ایشا دکان سی پیٹ یوت یہ تقوی بلکہ رسول رحمت صلی اللہ علیہ وسلم ہاں فرمو اتق اللہ حیث ما کنت یہ اتنا ستیشو تا اتنا سخوزی رب کائنات اس یہ لئے آئے کریمہ گئی نازل یا ایوہ الذین آمنوا اتقوا اللہ حق تقات اے ایمان والو کھوچو رب کائنات اس یوتا کھوسنو حق چھو صحابہ گئی تھر تھراتا سندر مبتلا صحابہ گئی پریشان نحس یوتا کھوچن حق چھ ربس اس نشن تیسا استطاعت یم صحابہ کنا بیان کنسے بندس نشن تیسا استطاعت تیوتا کیا کھوچ انسان اللہ تعالی ہس تیوتا کیا کر تقوا اختیار مگر ایلس بنو چھ قران مجید اس پرن ربن فرمو فتق اللہ مستطاع یہ تا استطاعت چھ تیوتا کھوچو رب کائل ون چھ چے ہر کن جے کھوچن اتق اللہ حیث ما کنتا یتنا استیاسخ بازے یہ چھ گنہ حکم موقع
تمہِ ساتہٕ چھُے ژےٚ یہِ تقوا دیُن ہٲیِتھ، تتنس تَرِ فِکرِ چانہِ تقوٕچ لیول کیاہ چھُ، ژےٚ آسی حرام برونٛہہ کُن ووتمُت، اَمہِ ساتہٕ چھُ کارِ دارد والا معاملہ، اَمہِ ساتہٕ ہیٚکھا ژٕ اَمہِ حرام نِش بٔچِتھ. أتنس چھُ ایمان ہاوُن، أتنس چھُ تقوا ہاوُن. ژےٚ واتی، ژےٚ چھُے گۄنہُک موقعہٕ، سٲری درواز چھِ یَلہٕ گۄنہٕکۍ، ہر کانٛہہ موقعہٕ چھُے ژےٚ فراہم برونٛہہ کَنۍ، مگر تَمہِ ساتہٕ تقوا اِختیار کَرُن، یِتھ پٲٹھۍ کوٚر یوٗسف علیہ السلاتُ وَسلام. دروازٕ ٲسۍ بنٛد، کٕہٕنۍ اوس نہٕ گَرَس اَندَر، گۄنہٕچ دعوت دِژ کٔمۍ؟ عزیٖزِ مِصرٕ سٕنٛز خانٛدارِنہِ. مگر کیٛاہ ووٚنُس، کیٛاہ ووٚنُس یوٗسف علیہ السلاتُ وَسلام؟ دوٚپنَس نہ، اللہ تعالیٰ ہَن چھُ منع کوٚرمُت، رۄب چھُنہٕ ظٲلِمَن مَدَدگار، یہِ چھُ سُہ گۄنہَس کُن دعوت دِوان. یوٗسف علیہ السلام ژٔلۍ، اللہ تعالیٰ ہَن کوٚر مَدَد، دروازٕ گٔے یَلہٕ. گوٚو ییٚلہِ ژٕ تقوا کَرَکھ اِختیار، یِم دروازٕ چانہِ خٲطرٕ بنٛد آسن تِم ترٛاو یَلہٕ پَروَردِگار. ژےٚ چھی نظر گژھان میٛانہِ خٲطرٕ چھُ ہر کانٛہہ دروازٕ بنٛد، مگر سٲری دروازٕ ترٛایی تَمہِ ساتہٕ یَلہٕ پَروَردِگار، ییٚمہِ ساتہٕ ژٕ تقوا کَرَکھ اِختیار. اَصٕل مَسلہٕ چھُ تقوا چھُ تَمہِ ساتہٕ اِنسانَس تَران فِکرِ، بہٕ کوٗتاہ چھُس تقواہَس اَندَر، ییٚمہِ ساتہٕ اِنسانَس برونٛہہ کُن چھُ گۄناہ واتان، ییٚمہِ ساتہٕ أمِس حرام چھُ برونٛہہ کُن واتان. تۄہہِ آسوٕ واریاہے پھِرِ واقع بوٗزمُت، ییٚتہِ اِمام ناصر الدیٖن البانی رحمہ اللہ چھُ سِلسِلہ صحیحَس اَندَر تہِ اوٚنمُت، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یِم درٛاے اَکہِ ساتہٕ مدیٖنہٕ نٮ۪بر سیر و تفریح خٲطرٕ، پَتہٕ ترٛووُکھ أکِس جایہِ، بِچھٲے ژادر پَتھر، کھٮ۪ن اوسُکھ سۭتۍ تُلمُت، ماز اوسُکھ سۭتۍ تُلمُت، یِمو لوگ یہِ تناوُل کَرُن. یِم چھِ عام عیال، تاپھ چھُ، یِم چھِ ییٚتنَس یِہُس سایَس تَل بِہِتھ، یِم چھِ کھٮ۪وان، پہر پہر کھنٛڈ گوٚو، اَپٲرۍ درٛاو جَب رَچھَن وول، یُس جَب چھُ رَچھان، یہِ چھُ جَب رَچھان تاپہٕ کرٛایہِ اَندَر، موٚزوٗر چھُ، کیٛاہ کَرِ؟ اللہ تعالیٰ کٔرِن نَرِ مٔزوٗرَن پَنٕنۍ بَرکَت، رۄب کٔرِن سارنٕے پَنٕنۍ بَرکَت، پَنٕنہِ ڈیرٕ کٔرِن سیر، آمیٖن یا رۄب العالمیٖن. مگر یہِ جَب رَچھَن وول چھُ ژَتمہِ کِردار ہاوان، یُتھُے یہِ جَب رَچھَن وول اَپٲرۍ درٛاو، عبداللہ بن عمر رضی اللہ تعالیٰ عنہُن کُڑالو، کیٛازِ ہیٚچھنٲومٕتۍ ٲسۍ پَنُن رسول اللہ صلی اللہ علیہ وسلم، یہِ پانَس کھیٚیِو تہِ کھٮ۪ونٲیزیون پَنُن مُسلمان بوے. یہِ اوس نہ طٔریٖقہٕ دیُتمُت رسول رحمت صلی اللہ علیہ وسلم، تِم ٲسۍ نہ بٲگراوان، تِم ٲسۍ کھیٛاوناوان، تِم ٲسۍ چاوناوان. أمِس جَب رَچھَن وٲلِس چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ آلو کَڑان، أے جَب رَچھَن والہِ، یَتھ تاپہٕ کرٛایہِ اَندَر، جَب رَچھَن والہِ وَلہٕ، اَسہِ سۭتۍ گژھِ یَتھ کھٮ۪نَس اَندَر شریٖک. مگر یہِ جَب رَچھَن وول چھُ اورٕ واپَس دِوان جواب، دوٚپُن اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، بہٕ گژھٕ ہا تُہنٛدِس اَتھ کھٮ۪نَس سۭتۍ شریٖک، بہٕ کَرٕ ہا تُہٕنٛز دعوت قبوٗل، مگر بہٕ چھُسے روزدار. اَکٮ۪ن چھِ مٔزوٗرۍ کَران، یِم چھِ نفلی روزٕ، یِم چھِنہٕ ماہِ رمضان چھِ روزٕ، بیٚیہِ چھِ تاپہٕ کرٛاے، 60 ڈِگری چھُ تاپھ، اے سی چھُنہٕ کُنہِ جایہِ، یِتھ پٲٹھۍ چھُنہٕ سایَن ہٕنٛدۍ اِنتِظام وَتہِ وَتہِ، یہِ چھُ وَنان بہٕ چھُس روزدار. ییٚلہِ أمۍ یہِ ووٚن عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، دوٚپ بہٕ کَرٕ أمِس اِمتِحان، بہٕ وٕچھ پٔزی پٲٹھۍ چھا روزدار کِنہٕ پھاکَے یوت چھِ دِوان. واریاہ چھِ تِتھۍ تہِ آسان یِم پھاکَے یوت چھِ دِوان ماہِ رمضانَس اَندَر تہِ. اِمتِحان کوٚر سُہ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، بیٚیہِ سٲری جَب رَچھَن والے، کیٛاہ اَمہِ جَبہٕ اَندَر کٕنہِ ہا اَکھ جانوَر، بہٕ ہٮ۪مَن مٔلۍ، ژےٚ تہِ واتی فٲیدٕ، اَسہِ تہِ واتہِ فٲیدٕ. یوت اوس اورٕ دوٚپنَس اے عبداللہ بن عمر، بہٕ کٕنہٕ ہا ییٚمہِ جَبہٕ اَندَر جانوَر، مگر بہٕ چھُسے نہٕ اَمیُک حقیٖقی مٲلِک، اَمیُک حقیٖقی مٲلِک چھُے میون مٲلِک، بہٕ چھُسے غۄلام، بہٕ ہٮ۪کہٕ نہٕ اَتھ اَندَر خیانَت کٔرِتھ. مےٚ ہَتا أسۍ دِمہوے ژےٚ تہِ ماز اِفطار خٲطرٕ، بیٚیہِ دِمہوے یُس اَتھ واتہِ معاوضہٕ أمِس جانوَرَس یُس قۭمَتھ گژھِ سُہ تہِ دِمہوے. أمِس چھا وٕچھان کانٛہہ؟ دوٚپنَس نہ. عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کوٚر اِمتِحان، دوٚپنَس دَپُس سُہ کھیوٚو رامہٕ ہُنۍ، سُہ کھیوٚو کٲنٛسہِ جانوَرَن سُہ روو، وَن پَنٕنِس مٲلِکَس یِہوے کَتھ، ژےٚ کٔژ کٔمی چھے پَتہ، ژےٚ فٲیدٕ واتہِ، أمِس ٲس نہ ضروٗرت، یہِ غۄلام اوس، یہِ غریٖب اوس، گوٚو حرام چھُ برونٛہہ کَنہِ، گوٚو أمِس چھُنہٕ کٕہٕنۍ تہِ وٕچھان اَمہِ ساتہٕ. مگر تقوا آو بٕتھِ، تقوا آو آڈَس اَندَر، یہِ چھُ اعلان کَران عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اوس برونٛہہ کَنۍ، اے عبداللہ بن عمر، اگر نہٕ مےٚ دُنیاہُک مٲلِک چھُ وٕچھان، عین اللہ، کَتہِ چھُ تیٚلہِ مالِک الملوٗک پروردِگار، کَتہِ چھُ مٲلِکَن ہُنٛد مٲلِک ذاتِ ذوالجلال حضرت اللہ. اگر نہٕ مےٚ دُنیٲیی مٲلِک چھُ وٕچھان، مےٚ چھُنا حقیٖقی مٲلِک وٕچھان.
یس پروردگار یم ساری یم تی مالک چھ دنیا ہس اندر بنیمت یم یم پاد چھ کرمت دپن یہ چھ ودان ودان چشم تو چھ آسمانس کن ہنگج تو چھ آسمانس کن یہ گو ونان ونان این اللہ این اللہ اگر نہ مے وچھن کہن تیل کت چھ پروردگار عبداللہ بن عمر رضی اللہ تعالیٰ عنہ دراو امس پت پت دون بہ وچھ یہ عظیم نوجوان یمس عظیم کردار ہو بہ وچھ یہ کم سن غلام چھ ییلہ مدینہ اندر وات ات کوروک معلوم یہ کم سن غلام یہ ہسا چھ فلان سن غلام امس نش گئی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ دپنس اے ملک یہ چھ نہ غلامی لائق امس سہ کردار سہ ایمان سہ تقوا پروردگارن کورمت عطا یہ گژھ نہ روزن غلام مے ون تہ امس کوتاہ قیمت چھک ژٕ کران ام سند قیمت دمے بہ ژے یہ کرن آزاد گو من یتق اللہ یجعل له مخرجا اللہ تعالیٰ چھ وات کڑان امس یہ کرن آزاد تقوا ہوون ایمان ہوون آزاد آو کرنا کور عبداللہ بن عمر رضی اللہ تعالیٰ عنہ آزاد نس مے ون تہ یتھ جبس کیا چھ قیمت یہ گژھ نہ کنوی زون آزاد گژھن یتھ جبس یہ رٲچھ کرن وول بنیو یتھ یہ ونان اوس بہ نہ حقیقی مالک یتھ نہ ام خیانت کر ون گژھ یہ تمہِ جبک حقیقی مالک بنن امیک قیمت ون دوپنس یتھ چھ یوتاہ قیمت یتھ چھ یوتاہ قیمت دوپنس یہ گٔے قیمتہن یہ جب کر ژٕ امس حوالہٕ تٔمس ووٚنن دوپنس ون چھُکھ نہٕ ژٕ غلام ون چھُکھ نہٕ ژٕ مزوٗر نیر ون چھُکھ ژٕ ییٚمہِ جبک مالک یہِ کتھ بدلٲے دیُت أمِس پروردگارن تقوا ایمان پرہیزگٲری رۄب سُنٛد خوف رۄب سُنٛد محبت ییٚلہِ یِم چیٖز أمِس اندر جمع گٔے اللہ تعالیٰ ہن کھوجہِ اہنٛدِ خٲطرٕ وتہٕ اسہِ خٲطرٕ تہِ کھولہِ وتہٕ پروردگار مگر شرط چھِ ییٚلہِ أسۍ تقوا کرو اختیار وہمہٕ گُمانٕے آسہِ نہٕ أمِس غلامس کَتہِ اوس وہمہٕ گُمان گۄڈٕ اوس نہٕ أمِس وہمہٕ گُمان آزٲدی ہُنٛد تہِ کِہیٖنۍ تمہِ پتہٕ کَتہِ اوس أمِس وہمہٕ گُمان یوٗتاہ بوٚڑ جب میلہِ مےٚ یوٗتاہ بوٚڑ جب ہیٚکہٕ بہٕ مٔلۍ ہیٚتھ وہمہٕ گُمانٕے اوس نہٕ مگر وَیَر زُکُہ مِن حَیثُ یہِ چھُ رۄب سُنٛد وعدٕ یہِ چھُ رۄب سُنٛد وعدٕ ان اللہ لا یخلف المیعاد گوٚو گۄڈنیُکُے چیٖز تقوی اللہ تعالیٰ امہِ پتہٕ یُس بیاکھ چیٖز ییٚتنس بہٕ ذِکر کرٕ واریاہ چیٖز چھِ بیان آمٕتۍ کرنہٕ دوٚیِم چھُ استغفار یُس استغفار کرن وول بنہِ تٔمِس تہِ کڑِ تپٲرۍ وتہٕ اللہ تعالیٰ رِزقہٕ چھُ یپٲرۍ نہٕ تٔمِس وہمہٕ گُمان آسہِ قرآنِ مجیٖدس اندر کوٚر اللہ تعالیٰ ہن بیان استغفروا ربکم انه کان غفارا اے میانیو بندو تُہۍ بٔنِو استغفار کرن وٲلۍ مغفرت کرن وول نبی ہُنٛد پروردگار گۄناہ چھِ گٔمٕتۍ آب چھِ وُہن ؤرین ترٕہن ؤرین ژتجیٖہن ؤرین پنژٕہن ؤرین شیٹھن ؤرین مگر رۄبن فرمو لا تقنطوا من رحمت اللہ بن استغفار کرن وول انہو کان غفارا ییٚلہِ ژٕ نٲدِم بٔنِتھ یِکھ ییٚلہِ ژٕ استغفار کرن وول بٔنِتھ یِکھ رۄب سٕنٛدۍ دربار ژٕ لبہِ ہن پنُن رۄب مغفرت کرن وول مغفرتٕے یوت کریا یُرسل السماء علیکم مدرارا ویمددکم باموال وبنین ویجعل لکم جنات ویجعل لکم انہارا حسن بصری رحمت اللہ علیہس نِش شخص اکھ یِوان شخص یِمن یہِ کرن شِکایت نات قحط سٲلی وول نال قحط سٲلی وول نال کینٛہہ علاجا ؤنۍ تو امہِ قحط سٲلی اندر گوٚژھ نٮ۪بر کڑُن پروردگار حسن بصری رحمہ اللہ ہن فرموس استغفار کر دوٚیِم شخص آو دوٚپنس غُربت افلاسن وول نال کینٛہہ علاجا ؤنِو امہِ غُربت اندر گوٚژھ نٮ۪بر کڑُن پروردگار دوٚپنس ہے میانہِ یارٕ نیر استغفار کرن وول بن غُربت اندر کڑی نٮ۪بر پروردگار ترٛیِم شخص چھُ یِوان یہِ چھُ دپان مےٚ چھُنہٕ اولادٕے اولاد گوٚژھُم سوزُن پروردگار دوٚپنس نیر استغفار کرن وول بن اولاد سوزی پروردگار ژوٗرِم شخص یِوان یہِ ونان باغ گٔے خۄشک باغن چھُنہٕ پھلٕے نیران کینٛہہ علاجا ؤنۍ تو غلطی چھِ گٔمژٕ نافرمٲنی چھِ گٔمژٕ اسہِ ؤنۍ تو علاج یِم باغ گٔژھۍ بیٚیہِ پھلٕنۍ تہٕ پھوٗلٕنۍ یِمن باغن گوٚژھ بیٚیہِ سبزار یُن
دبنك نيرو بنيو استغفار کرن وال باغن کرو فل عطا ذات ذل جلال حضرت الله يل چشوان شخص درائي مجلس اندر بروکن يم شاگرد اس بيت يم ويت پنس استاد اس حسن بصري رحمت الله علیه الگ الگ سوال الگ الگ اشخاصن ہند چشونی اشخاصن ہند الگ الگ سوال مگر جواب کرو تو یا کوئی پیش یہ کیا دلیل تو ایمون مصرف استغفار کرو جواب آكوي بمر الگ الگ دود الگ الگ دوا آكوي یہ کیا دلیل مكتوب شنا بوزمد قرآن مجيد يس امام قرطبي رحمة الله علان تونمون تفسير الخازن روح المعاني کے حوال ابن حسن بصري رحمه الله فرموك تشونا قرآن بوزمد فقلت استغفروا ربكم انه كان غفارا يرسل السماء عليكم مدرارا كهت سالي شنال ولمت آسمان برساي توان دي خطر برقد واجن باري ذات ذل جلال حضرت الله ويمددكم باموال وبنين ويجعل لكم جنات ويجعل لكم انهارا تو شمال رنگ پریشان باغن شن فال نيران اولاد رنگ شو پریشان توان دي خطر کر نهر تي جاري پروردگار اولاد کی کر واتا پروردگار سوت سوت يس كهت سالي شو يت چل رائي پروردگار شرط شوا کوئی چیز تو بنو استغفار کرن ول در دربار حضرت اللہ مکر غفلت مکر غفلت سکر تو توب چھئی فرسات نوجوان یوان ایک دو تے ایک جمعہ تے بے جمعہ تے فون تے آسن کرن نہس روزگاری خاطر بے روزگار ہش مولی صاحب دعا کرے تو ول وچ علاج سنیرا می بہر روی اندر می بے ہے برائی اندر نہ بر تو چانے خاطر کرنا ما یا رزق جو وطن ذات ذل جلال حضرت اللہ مولی صاحب تے شی یوان تم چھ ما کر غفلت ما کر غفلت س کر تو توب چھئی فرسات یہ نو کھے در لحد حسرت یون مئی وار چھن باللہ یہ نو کھیت در لحد حسرت یون مئی وار چھن باللہ ونی کر احساس پنس پانس اندر بیدار سوش کپر کھولی چانے خطر رزقچ وات ذات ذل جلال حضرت اللہ یہ گو دویم چیز استغفار کرن ول بنو ترئیم چیز یل استغفار تی کرو یل تقوات اختیار کرو ام پت شو استقامت اخ پیٹ اختیار کرو ام پت شو توکل اللہ تعالی حس پیٹ کرو یل توکل التوکل علی اللہ یہ شو سبب رزق خاطر ام توکل کر اللہ تعالی مگر مضبوط توکل نہیں یہ نکی ہے تذبذب سندر روز خبر میلے نہ میلے نا گوڑ تقوا استغفار مگر ام پچھو توکل مضبوط تھون استرائن بیارو مددگار ذات ذل جلال حضرت اللہ یہ تشو زانن مومنس میں میلے آزمائش میں ایک بہت آزمائش اندر مبتلا گزیو میون کردار کیوں گو ساسن تیم ساتھ سو کردار شو صحابہ کرام رضوان اللہ تعالی علیہم اجمعین ہوا توکل کیوں گسی آسن ایمان کیوں گسی آسن تقوا کیوں گسی آسن چون اسلام کیوں گسی آسن یتن سے شاہ خاصی ونین پوشمال نال تراؤن یتن سے شاہ خاصی ون وائت میں سوری گر نا بازی آزمائی اللہ تعالی تمہیں صحابہ کرام رضوان اللہ تعالی علیہم اجمعین تمہیں جو طائی تمہیں کردار یہ لئے مدینہ سندر شو سکون سندر بہت رسول اللہ صلی اللہ علیہ وسلم صحابہ شو سکون سندر کیا مکہ سندر آئی واریا تکالیف واتن آونا مگر یہودین آونا یہ خوش یہ یہود ہمیش دشمن روج مید مسلمان اس یم گئی کفارن میں کھتا تیما شا آرام سان بہت ولی وہ شو تی سات اس شو تی مت اس تیمن پیٹ کریو تی چڑھوئی تیمن پیٹ کریو تی حملہ یم گئی ایکی جائی تی بیئی جائی تی شش وز در خدمت رسول اللہ کفارو شو دہ ساس فوج کر متایا مدین اگر مرد کیو زن بچ زن بچ کیو بزرگ نوجوان گسان جمع تم پتی وایت ہن ان کس نصفس گو یم ہکان مقابلہ کرے اگر ہمو حمل کریاو ختم تم ساتھ سری بلایت ان صحابہ رسول رحمت صلی اللہ علیہ وسلم ایک صحابہ یت پونچ مشورہ آمد کرنا اس پر چ حملہ گچر و تو دیو کہ مشور اس کت فوڈ ہکو ڈیفنس کرت اس کت فوڈ ہکو بچو یت مدینہ سلمان فارسی رضی اللہ تعالی عنہ مثل سانس فارس اس اندر یت معاملات چ گسان تا چ خندق یمان خان
یہ خندق چھو یوان کھانے یہ اس بار یہ بوڑا آسا یہ رائے آئی سارنی پسند بہرحال فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو کہ وانچو تو ایک خندق کھانے ترین تین صحابیان آئی تجی ات خندق کھانو حکم تھا ترے صحابی تم ساتھ ماں اس دوزر تم ساتھ ماں اس ایزک پڑھ یہ تیا بڑھ ہے تیا صبح فجر نماز پر محمد رسول اللہ یہ ماں اس سانی پیٹھ ہے تس میشہ مجبوری بھئی کیز کرنا یہ ماں سمیعنا واتانا فجر نماز پریت نیو تشریف محمد رسول اللہ صلی اللہ علیہ وسلم تاریخ ونند پنی ماں سرد روز یعنی کشیر پوٹ منو یو سواند سرد روز ندر صبح کی ٹائم چھ صحابہ خندہ کھانان یلی وچ محمد رسول اللہ صلی اللہ علیہ وسلم سٹھا خوش گئی فجر پتے اس لجمسی کام صحابہ کرامو مگر وینیس تی دو چھ گسان بچ ساتو خوپر میں اس کی زینان اس زینون تی گو باند وینچ اسلام اس خدمت کران زینون تی گو باند رسول اللہ صلی اللہ علیہ وسلم ہم گئے پریشان کیا کرن صحابہ ہکنا کرت ہکنا برداشت کرت ہکنا صبر کرت اتنا چالے کان مگر صحابہ کو ریلان دبک نحن الذین بایعوا محمدا علی الاسلام ما بقینا ابدا شوتیم یمو دست مبارک اس پیٹ چھو بیعت کرمز محمد رسول اللہ صلی اللہ علیہ وسلم اچھا کرمز دست مبارک حس پیٹ بیعت مگر یہ بیعت روزی تیس کالس برقرار تیس کالس سانن جانن من سانن جسمن من زوچو تیس کالس روز یہ بیعت برقرار اس روزون پت چلن وال اس بنون پت چلن وال اس بنون سو کردار ہاون وال اس باقیوں ہو کردار اشی وفادار تو وفا شار یا رسول اللہ صلی اللہ علیہ وسلم یہ لیے بوز رسول رحمت صلی اللہ علیہ وسلم دعا کر ہے کیا میں رب آخرت کے خار خود بہتر شن کہیں تی خار فبارک فی الانصار والمہاجر پس من میں انصار میں مہاجرن کر برکت پن دربار یمن بن برکت کرن وول یمن کر برکت وشو بازے گستے انسان یڑ خطر ایمان کنن پنن تقوی پنن اسلام پنن آخرت تباہ برباد کرن نا یہ مومن سن نشانی یہ تقوی گزار سن نشانی وچو صحابہ یل بچ ذات ستو ہر کان صحابی شکن انن یہ پن شک مز گنڈان یہ میادس نش تھوان کن گنڈت کیا تکلیف کور بچ ستو زیاد ام پتہ یتھے زیاد برداشت نبر گئے بچ یم گئے در خدمت محمد رسول اللہ صلی اللہ علیہ نہز بچ ستاو یم چھ پنن جام تھوت تلن پنن کمیز پنن چادر تھوت تلن تو شونا دیون سانن یمن میادن کن سانن شکمن کن نظر اشاس لاجوین کنی یم میاد گئی لورت کنن یا رسول اللہ صلی اللہ علیہ وسلم میں نہز چھن برداش ونی حس پھٹ ونی حس مکلے حقت کیاز کھین چھن میلا مگر یم استیم رسول صلی اللہ علیہ وسلم استیم لیڈر یم لیڈر پان کھین تو رعیت سین فاقے یم پان بڑن بڑن بنگلن من روزن مگر رعیت آس در بدر فیران حکمران ودر سارو خود بہترین حکمران محمد رسول اللہ یل صاحبان یہ حالت وچک چشمان مبارکن وت اوش یل اوش وت پنن چادر مبارک شو تھول تلن محمد رسول اللہ صلی اللہ علیہ وسلم فرمے اے میں یارو تو ما چھو معلوم کہ تو شو فاقے شاید چھو کھوان محمد رسول اللہ تۄہہِ ما چھُو یہِ شک أسۍ چھِ فاقے أسۍ موٗدۍ فاقہٕ سۭتۍ تۄہہِ ما چھُو شک تناوُل چھُ تام کران رسول اللہ صلی اللہ علیہ وسلم تُہۍ چھُو فاقے ییٖتِس کالس تُہۍ فاقے تیٖتِس کالس بَرِ نہٕ کٕہٕنۍ تہِ لُکمہٕ پنٛنِس دہانے مُبارکس اندر محمد رسول اللہ ییٚلہِ صحابہ نظر ترٲو صحابان چھِ اکٕے اکٕے کٔنڈ کٔنۍ گٔنڈِتھ شِکمس زٕ کَنہِ چھِ شِکمہِ مُبارکس گٔنڈِتھ محمد رسول اللہ تۄہہِ یوٗتاہ کال گوٚو فاقے تَمہِ کھۄتہٕ زیادٕ کال گوٚو فاقے محمد رسول اللہ
امام بخاری رحمه الله جابر رضی اللہ تعالی عنہ گئی دوران دوران گریش اللہ کڑ ساول پوتائی ہوئی انہوں خدمت سندر زباو کرن امسنز گرواج انچ ڈوڑ کلو اوٹانان یہ گو تیار یہ کچھ ہن پوشا امساد مگر موجز ہو موجزات یہ ماش نبی صلی اللہ علیہ وسلم انتیم گئی نمودار یہ ساول پوتا مارن زباہ کرن ایم پتا او رن یہ اوٹا او مارن چوٹا ای تیار کرن ساری صحابہ گئی شکم سیر مگر ونی چھو دانس پیٹ گرکان یہ ماز یہ ساتھ ٹیکر اندر ادیق چیس اندر ترومتوس محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ شو کھولان ریز کچوات اے دوران یلی حالت وچ نومان بن بشیر رضی اللہ تعالیٰ عنہ سنس ہم شیر یہویانن خضر کلوا خضر اوڑ کلوا پنگس حلم سندر دوران دوران نظر پی رسول رحمت صلی اللہ علیہ وسلم یل نظر پی ویس گبرا والان یوریم خضر اور کود نیخی کتی ہن پوش آئی تھی پنن صادری ردائی مبارک ترو پتھر رسول رحمت صلی اللہ علیہ وسلم موجزات نبی گئی اتنست نمودار واری ہے شانز بن مالک رضی اللہ تعالیٰ نے فرماؤن جابر رضی اللہ تعالیٰ نے فرماؤن دبن موجزات گئی نمودار اش موجزات وچھنیم نبوت کی موجزات اس عطا امید کرن در دربار حضرت اللہ پنن ردائی مبارک آو پتھر ترون فرماؤن آو اے گبرت ستراو یم خضریت مینی سردائی مبارک آس پیٹ ام پتاو صحابہن اعلان کرنے صحابہ ولیو بچ چھون لجمز کھیو کریو تناول صحابہ یون یم تلان خضر سری صحابہ گئی خضر کھیوان مگر ردائی مبارک کنارو کنچو انت خضر ٹپکان یم اس معجزات نبی صلی اللہ علیہ وسلم ہاں مسلمانو مسلمان یزدپان سوئی بنزی ہے کیا مسلمانو چکر موت نظر تلتی انزی ہے چاہو یو تھوی کردار چوی چیت کرینا تا پروردگار چانی خوتری تی کھولنا رزق جوات ذات ذوالجلال حضرت اللہ مگر شرط چھوی تی اس مسلمان بانو شرط چھوی تی اس کردار ہاو تو انہوں مولی صد بنہا مسلمانو مسلمان یزدپان سوی بنزی ہے کیا مسلمانو چکر موت نظر تلتی انزی ہے مگر رزق مسلمانن کور کیا بوزیت تے کال پگا آسان بوزن جال سازیت دگا بزی حاصل کرت چھکیا رزق سوزی حق دلس نقش توکل کھنزی ہے دوخ بزی مزنیر نیبر جال سازی مزنیر نیبر حرام وطن اندر نیر نیبر توکل کرن ولبن پروردگار اس پیٹ تپر سوزی ردق اللہ تعالی یپر ناسی چون وهم گمان من چک مسائب روٹموت مشکلات روٹموت پریشان چک روئی زمین اس پیٹ جائی جائی یہ اتنا سے مسلمان تا اتنا سے پریشان مگر مولی صاحب چیو اتنا سے حد دیوان لابن چی جنگ بدرس من صحابہ استرہت تیتنوا ساس بج پاوک پتھر اتمان حزان سنزی ہے اگر کونس نشتی روز کمان اس نے کین اگر کمان اس کونس نش لائن خطر اس نے تیر اڈش یہ تھے پٹنیت ننی آمد کین جو اس نے سامان آتا سکیت مگر بروکنیو ساس فوج تیار سامان ہے یہ مضبوط ہے یہ من طاقت اس یہ مضبوط رست ہم ساتھ ہر کن لحاظ مگر کم چیزن کر کامیابی آتا تقوی ایمان یہ مکمل ایمان اس مولی صاحب چھو یہ ونندم چھو جنگ بدرس من صحابہ اشترہت تیتنوا ساس بج پاوک پتھر اتمان حزان سنزی ہے اگر اس تاریخ پرو اگر اس صحابہ نے سیرت پرو اگر اس یہ پنن اسلاف نے سیرت پرو اس تاری فکری اس کت پونٹ چھو دنیا سے اندر اس تاری فکری اس یم اقدام چھو تلان یم قدم ماش اس غلط تلان اس تاری فکر رزق خطر کت حدث تام چھے اس گران اس تاری اتنس فکر کہ صحابہن اسلافن یم تیہن تقبہ اس تیہن ایمان اس تیہن کردار اس کائنات اس اندر بچو سے جی مرین انسان سہل چھو بچو سے جی مرین انسان سہل چھو
مگر حرام کھیت تہ چھس اک دو مرن مگر یل سو حرام کھیت مر رسول اللہ صلی اللہ علیہ وسلم فرمو سو جسم گژھ جنت اس اندر داخل یس جسم پلیومت آ حرام اس پٹھ یم اسباب اختیار کرن تقوی استغفار ایمان دعا یتھے پٹھ عبادت خاطر ٹائم کڑن یہ ضروری اگر اس غربت اندر ویسو نبر کڑن اگر اس ویسو کہ اس گوس رزقس اندر برکت کرن اللہ تعالی بارک اللہ لنا ولکم فی القران العظیم ونحن علی ذلک من الشاہدین والشاکرین والحمد للہ رب العالمین